السلام عليكم ورحمة الله وبركاته. تو شو شو نال دال شيران ميج كو تا كوسرة شاسان تو شو ساك تو شو شو ان كدال مشورين ميج آد شو تو دال ميج تو شو شو ان تيم شو ستارت غسان كي پلیش الگ الگ يوان کرنا كابتن صاحب شو عام وہ لوگ ميج ستارت شو محمد صدیق صاحب يوان بولنگ کرنا ذاکر صاحب شو بیٹس مین کے یوپین اتر پردیش حفظ کلاس ٹیچر یہ محمد صدیق صاحب بالنگ کران حفظ کلاس ٹیچر تو کتا خوبصورت بچہ سجان یہ پہ پوش سجان تھی پہ بچہ تھی سجان تھی وچان کہ ذاکر صاحب لگو شاٹ گو سو دی ہور تو رٹو فلڈر زبردست ٹائٹ نا تھی وچان شاٹ کیا لگو فلک کیپر شاہد صاحب تو تھی وچان بہت روزان پان سری نگر پریم اگر تمٹری مین پسند یہ تو سبسکرائب کرزیو چینل یہ کر لائک کمنٹ شیئر تیزس من پہ اگر غلطی گئی ٹینشن برداشت کرزیو وی تھی وچان زبردست سردی نردی تم بیٹس مین اتن پھوک دان خدا یہ میں شاٹ باسان شاٹ کیا لگوں فلک مے گو شاٹ یہ گو بونڈری اپور وی یہ ذاکر شاہد احمد رٲتھر کیپر بالنگ کران محمد صدیق صاحب بیٹس مین ذاکر صاحب تو اونر فیصل احمد گنائی تو کیپر محمد عبدالباسط صاحب یہ روزان روزان زالورا جم جس محمد صدیق صاحب حفظ کلاس ٹیچر یہ روزان بارہمولہ شیر بارہمولہ تھی وچان کہ خوبصورت کتا سجان اللہ تعالیٰ تھی قبول اون پھر اون یہ دالم پھر أنا مال مش سك سدها أس إمو باشتري كامي أز كل شو شان دوي باشي دار بدار أسان كيرا تو شو شان زي كس يا مولانا سديس لعوان شو بول ميز غاي بول ويا ويا سير شو إيمان مي فيس سب وزن شو بول أنا بيرجند نو بول أز كس مي تو شو شان سديس بول كاني بي فيس سب لعوش شاٹ أمۍ لگٲو یہِ شاٹ مےٚ ووٚن یہِ گوٚو سایکِتھ مگر یہِ گٔے مےٚ سۭتۍ بال تُہۍ چھِو وَنان اَسہِ کَرو رِپیٖٹ تُہۍ چھِو وَنان وۄنۍ لگوو اَسہِ گژھان بیٛاکھ بال تہٕ اَتھ گوٚو شیران شاٹ دٔیمہِ سۭتۍ یہِ چھا یِہوٚے رِپیٖٹ ہاوان وٕنۍ لگوو فیصلَس منٛز شاٹ سُہ گٔے بونٛڈری نزدیٖک مگر کیٖپر یِم فِلڈَرَن کٔر محنت مگر ووت نہٕ کینٛہہ سُہ گٔے کوٹ پَے وٕچھ کَران سَکھ اَفسوٗس فیصل صٲب سَکھ خۄش بہٕ صٲبَس کُس شرارت کیٛاہ کیپٹین صٲب کیٛاہ ہیٚکیٛاہ ؤنِتھ یُس یہِ مُنی صٲب چھِ یہِ چھِ کیپٹین تُہۍ چھِو وٕچھان کہِ کوتاہ خوٗبصوٗرت چھِ یِوان یِتھ پٲٹھۍ پوش چھِ پھَلان تِتھ پٲٹھۍ چھِ یِم دٲلوٕ شُرۍ تہِ پھَلان چھِ شاہِد صٲب رٲتھٕر ہرمان روزان اور ہرمانا چھِ بُنپورِ اگر تُہۍ چھِو یَژھان کانٛہہ بَچہٕ زانُن تہٕ رٲبطہٕ کٔرۍزیو تہٕ ترٛٲوِو اِنشاءاللہ تِم تہِ بَنان اِنسان تُہۍ چھِو وٕچھان واریاہ واریاہ اَصٕل میچ چھِ چَلان وٕنکٮ۪نَس گرٛاوُنٛڈَس منٛز کوتاہ خوٗبصوٗرت وٲدی چھِ یہِ ماشاء اللہ ییٚتہِ چھِ آسان فاینَل تہِ منٛزٕ منٛزٕ بَڑٮ۪ن ہُنٛد تہِ وٕنۍ چھِ وٕچھان تہٕ فیصل صٲب لگو شاٹ سُہ گوٚو فِلِک أمۍ لگٲو وۄنۍ چوکا تُہۍ چھِو وٕچھان چور بَے فور بَے فور گوٚو سُہ چوکَے مان ژٕ وٕنۍ گوٚو تُہۍ چھِو وٕچھان یہِ کُس چھُ آیِل سۭتۍ چھِ واریاہ سیف یِم چھِ کھڑا وۄنۍ فِلٹَر چھِ یِمَے ٹایِٹ مےٚ چھِنہٕ باسان نہ شک شک ہیٚکہِ گٔژھِتھ تہٕ بوٚڈ ٹرٛیکِنٛگ گژھِ اَتھ کِہیٖنۍ مےٚ حظ چھِ فِلڈِنٛگ ٹایِٹ تُہۍ چھِو وٕچھان کہِ ذرا گوٚو بالِنٛگ بالَر چینٛج مےٚ ٲس نہٕ باسان أتھۍ پٮ۪ٹھ بالِنٛگ ٲس نہٕ گژھان بالِنٛگٕے چینٛج نہٕ ٲس گژھان گوٚو ذرا وۄنۍ میون یہِ اَسہِ اوس یہِ وَنُن نہ نہ آے بیٚیہِ صدیٖق صٲبٕے چھِ حٲبی کَلو واریاہ اَصٕل ٹیٖچَر اللہ تعالیٰ چھِ أمِس صبر تھوٚمُت واریاہ بہتریٖن ٹیٖچَر چھِ ذاکِر صٲب تہِ چھِ یوٗپی ہُنٛد تُہۍ چھِو وٕچھان یہِ چھُ عبدالباسط صٲب یہِ چھِ ضروٗر روزان یہِ چھِ حفظہِ کَران یِم چھِ سٲری بَچہِ حفظہِ کَران ییٚتہِ چھِ لۄکٕٹۍ لۄکٕٹۍ یِم چھِ نٲجرا پَران تُہۍ چھِو وٕچھان وۄنۍ یہِ چھِ وٕنہِ چھِنہٕ بَدلان بالَر کینٛہہ نہ چھِ بَدلان کیٖپرٕے نہٕ کینٛہہ نہ چھِ گژھان ذاکِر صٲبٕے ٹیٖمٕے آوُٹ مےٚ چھِ باسان یِمو چھِ ذرا سَنچری پانے بَناوٕنۍ وۄنۍ تُہۍ چھِو وٕچھان فیصل صٲبَن لَگو شاٹ مےٚ گوٚو شک سُہ گوٚو سایکہِ أمۍ لٲگۍ فیلِکٕے مان ژٕ اَتھ چھِ وَنان الگٕپ ٹٲس وۄنۍ ذاکِر صٲب درٛاو رَنہِ تہٕ سُہ گژھِ مےٚ باسان وۄنۍ گژھِ یہِ بولَر چینٛج تہِ بہٕ تھوٚکُس أتھۍ پٮ۪ٹھ وَنان وَنان بولَر کیٛازِ چھِنہٕ چینٛج گژھان یِمو بوٗز اَوَے سُہ گوٚو تُہۍ بولَر گوٚو چینٛجی یہِ چھِ محمد عارِف صٲب
مگر محمد عارف چوپان چھ یہ زالورا روزان کہ بنپورا زالورا اڈس من چھ روزان ان کو تازہ تازہ ہے بز اللہ تعالیٰ ہن انسان توفیق حفظ کرنک امی مقصد خاطر چھ سامد یور حفظ کرنے بیچ نام اس کنی موجود تو چھ وچھان کو تا خوبصورت میچ چھ آج سے بہت دوم بال کرنے مے چھ ان چھ باسنگ بولڈری گسان کہ اخ لگو شارٹ ونی پاتی بول گئی بس بونڈری پٹھ نی بال واپس واریا فیلڈنگ اصل مے دوپ بنی تھی ون یچ یزا فیلڈنگ ٹائر مے بس بونڈری گشت نی کہ سدی سروی واریا اصل آسان سمائل ایم سن زبردست وکز تریم بال محمد عارف صبن یہ گئی مے سی او واریا سیڈ گو یہ پھر مامس شبی گنائی صبح گو واریا سیڈ کیا مے کیا گئی مے بال تو چھ وچھان یہ عارف گوجر صبح ام کے لاگو ڈرائیو الے دیا رحم آیا ڈرائیو کیا موور یہ ہوئی نا جم سے میں بس ہاتھ پر کیسے سلیکٹ یا فائنلز میں ارے واہ ڈرائیو کیا موور یہ ہوئی او او پچھے شب مام سے پھر سب گوجری سے سو ہے تے زبردست روان اے پلیئر لوگ دا تو بیا ترا اس نہیں نا کیا وعدہ تو شو شام محمد اور سوتن گل لاسٹ پوائنٹ بال تو گیم از ایزرا وائٹ او شو وائٹ بال واہ محمد شاہد رتر صاحب اسے حفظ کران شروع حرمن ام کر گنک بال گئی مس ماشاء اللہ بالر چھ زبردست گنچی بال مس کریں ام بسا گھس ون ہیٹرک نن باقی سہلے ون چھ گھس ام آؤٹ کی نہ ذاکر صاحب نے کی ذاکر صاحب لگا شارٹ مے بسا ہاتھ لگا آخران اوش محمد وسیم گوجری صاحب چھ روزان زالور چھ حفظ کران فیض صاحب چھ ون آؤٹ یہ چھ وائٹ یس لگا محمد او فیض صاحب لگا شارٹ نہیں خدا رحم آیا محمد صدیق صبس لوگ اتس ون ام سر ذرا بال یہ بیٹ اٹھا سا اسے کیا اس میں چھ پائی اچھی نہ بوز نہیں وان کیا ون کیپٹ اس اس نے بول گئی میز ون چھ گسا ان آؤٹ کیا نہیں گسا پھر سے بھی آؤٹ نہیں گسا کہ سر میں چھ بس ان بناؤں پونے سنچری پور سنچری بنائیں پونے میں بہسا پھر سے درا رنن اد گو شاٹ تو شو شان پکان چھم او اد گئی زران وچ پائی بالر لاسٹ بال محمد صدیق صبا بھی بالر بالنگ کرنا تو شو نا خوب اور اصل بالنگ چھ ون چھ مگر ام آؤٹ گسا کیا واتا ایج شو نا آؤٹ او ماشاء اللہ من کو ذرا تو پاشی دعا کرن تیم بوز تو ون گو آؤٹ وات نویم بشیر میر چرو وری چھ ایڈ تو یو دے کر کے دے شو چھا نویم بشیر سب شو شان تو وس بیٹس مین انچ پائی ایمن کو سات رن یہ بائی ماور چلا او میں میں سوال کو گائی نہیں تھی فلک شاٹ تو من گئے بول بات اور وائر گیا تو فلے گئے تو مانو کے سام یہ میں شوٹ ہو مے گو شان چھ پھلکی پیور ہے وں دو جو شان کو دا شوٹ چھ اصل گسا وں محمد سری سو بہ بولنگ کرنے وں او شوٹ لگو یم تو جو شان کے شاہد سب شون کیپر چینجز نے کیپر گسا نی نہیں تھا کہیں اندرا راندن مے میں سب لگو شوٹ تو ودرے دو می ران تو ذاکر سب تو مے چھ وہ سائم چھ رات می ران نی نا نا واہ محمد چوپن سب محمد عارف چوپن سب بالنگ کرنا ماشاء اللہ اسی بالنگ زبردست کران اللہ تعالیٰ تھیں اون گن قبول واریا اصل گن آج چھ من جمعہ مبارک تو آج چھٹی توے سے آمد گن موقع تو چھ وچھان محمد باسط عبداللہ باسط عبدالباسط سب وچ گن تو چھ وچھان واریا کول سرات کیا أمس ون گو یمن گئے ہیٹرک مے چھ بسان سدی صب نی آج صب نی ہیٹرکی وچ ذاکر صب تو گو نی آؤٹ وشی یمن دو نو جی مے سائم نی نی کین تا مے بسا ہما کور ٹھیک ہی ات گن نس وین تا وے گئے تم جلدی نی آؤٹ تو جو چھ پانی کو دا اصل گن چھ انے خدا یا کو تا سا جان چھ تو جو چھ پانی بس صب شنا وا شارٹ تا وین نا چھ زمین کنائی مے چھ شارٹ ونا تو جو وشان اللہ تعالیٰ تھین یمن سارے بچن وارکار بیم امس مالین ماجن یم بچار بچہ ترم دولن ان موسم بچ تہ شاید بڑ تہ شاس تو چھ وچھان واریس سہ چھ بالنگ کران زبردست وی بس سب چھ شارٹ لگاون ہیکان کان تہ وہ قسم مے سہ گژھن اوور امپیر چھ سا
موٗڈَس منٛز چھِ دَپان وٕنۍکٮ۪س گژھِ آوُٹ تہٕ بہٕ ہَسا بیٹَس او ماشاء اللہ وۄنۍ نیوٗ آوُٹ تہٕ وۄنۍ دَپان صٲب درٛایے نٮ۪بَر بِچار کِرٛیٖز منٛز نہ نہ بَچاو بال اَنیو مہ اَتھ منٛز کہِ فِلڈَر کھَسہِ یہِ تہِ آوُٹ ذاکِر صٲبَن کٔر زَبردَست بیٹِنٛگ بیٚیہِ فیصل محمد فیصل یہِ فیصل گَنایَن کٔر زَبردَست بیٹِنٛگ چھِ تٕہٕنٛز بیٹِنٛگ گٔے زَبردَست تہٕ بَنٲو سَنچری مےٚ باسان کُنہِ سۭتۍ یُس تُہۍ چھِو وٕچھان مٔمی بشیٖر صٲبَن لَگو شاٹ تہٕ تَتھ گٔے ہاف ہاف اَکھ رَن دَپان أمِس چھِ ہاف تِمَن چھِ تِم وٕنۍ چھِ پَے وَ محمد صدیٖق صٲب گِنٛدنہِ تُہۍ چھِو وٕچھان شاٹ لَگو أمۍ او وَ نوٚو پٕلیر مےٚ چھُ ناو مومِن صٲب مومِن میٖر کیٖپَر چھِ وٕنۍکٮ۪نَس فیصل احمد گَنایی أمۍ دِتُن وٕنۍ کانٛہہ یہِ گٔیے بولڈرٛے یہِ گٔیے وایِٹ اَتھ گٔے زٕ رَن زیران تُہۍ چھِو وٕچھان بٲیِس صٲبَن لَگو شاٹ اَتھ تہٕ گٔے سِنٛگَل وٕچھ مومِن مومِن صٲب أمۍ تہِ لَگو شاٹ وۄنۍ لے تُہۍ چھِو وٕچھان اَرٮ۪س بَچو یِنۍ أمِس چھِ قٕسمَتٕے اَتھ گٔیے وِکٹو مٔنٛزۍ بال مومِن صٲبَن او واہ محمد عارِف گوجر صٲب بالِنٛگ کَرنہٕ یہِ چھِ زَبردَست بالِنٛگ بالڈَر چھِ یہِ زَبردَست ییٚلہِ مےٚ تانۍ ڈرٛایِو مور سُے چھِ یہِ بالَر ڈرٛایِو أمۍ سُنٛد آو زَبردَست پَسنٛد تہٕ تُہۍ چھِو وٕچھان مومِن صٲب چھِ نیران واریاہ گِنٛدنہِ یہِ ہیٚکہِ سِٹَم آوُٹ تہِ نِتھ ہٮ۪کو مگر کیٛاہ کوٚر یہِ چھِ لِحاظٕے گژھان تہٕ تُہۍ چھِو وٕچھان عارِف صٲب بالِنٛگ کَرنہٕ واریاہ ماشاء اللہ تُہۍ چھِو وٕچھان مومِن صٲب تہِ چھُ واریاہ اَصٕل گِنٛدان تہِ تُہۍ چھِو وٕچھان پَنُن واریاہ ساحل سُلطان محمد ساحل سُلطان صٲب چھِ حٲفظ کَران یہِ چھِ واریاہ گِنٛدان اَصٕل تُہۍ چھِو وٕچھان پَن کہِ واریاہ یِم بَچہِ چھِ واریاہ اَصٕل اللہ تعالیٰ چھِ یِمَن سَکھ خۄش کہِ چھِ مان ژٕ اللہ تعالیٰ سٕے کُن آسان دُعا کَران بیٚیہِ آسان پانٛژھ ٹایم نِماز چھِ پَران قُرآنَس کُن آسان دۄہَے دۄہَے لے تُہۍ چھِو وٕچھان صدیٖق صٲب آو پانے أمِس بیٹَس مین ہُہ مۄکلے ہَتھ ہُمو مۄکلو وۄنۍ وۄنۍ چھِ یَتھ یِمَن چھِ کَرٕنۍ نَمَتھ رَن وَن اَورَن چھِ سٲل میچ تہٕ وۄنۍ یِمَن خٲطرٕ یہِ چھِ مُدثر گُجری صٲب چھِ روزان ضلوٗر رَچہِ چھِ حٲفظہِ کَران بالِنٛگ چھِ کَران مومِن یہِ چھِ بالِنٛگ چھِ یِم کَران مومِن بشیٖر صٲب تُہۍ چھِو وٕچھان واریاہ اَصٕل بالِنٛگ چھِ کَران یہِ چھِ بیٹَس مین ساحل گوجری صٲب یہِ تہِ چھِ حٲفظہِ کَلا مےٚ ووٚن تۄہہِ سُہ بیٚیہِ رِپیٖٹ تہِ رِپیٖٹ کَران تِکیٛازِ یہِ چھِ ویٖڈیو تھوڑا بوٚڑ اَتھ چھِ پٮ۪وان وَنُن تہٕ وَنُن تُہۍ چھِو وٕچھان وٕچھ محمد مُدثر صٲب چھِ رَنَن دوران أمۍ لوگو شاٹ تہٕ یہِ گوٚو کِہیٖنۍ واریاہ اَصٕل او ساحل گوجری صٲب تِم تہِ لَگو شاٹ تہٕ یِم چھِ رَنَن دوران کہِ وٕچھان شاٹ کیٛاہ گوٚو زَبردَست ہَلے یہِ گوٚو تۄہہِ رَن یا تھاو وٕنہِ شاٹ اَصٕل آسہِ تھاو تھاو وٕنہِ ہے تُہۍ چھِو وٕچھان اگر نہٕ ذاکِر صٲب اَتھ دِیے بالہِ تہٕ وِکٹ اوس برابر تھرٛوٗ اوس وِکٹَن منٛز مگر قٕسمَت چھِ أمۍ دیُت اَتھٕے محمد مُدثر صٲب بَچو تُہۍ چھِو وٕچھان شاٹ واریاہ بیوٗٹِفُل نایِس شاٹ لاگو أمۍ لانٛگ اِٹ شاٹ ویری بِگ سِگِز آی لایک اِن کِرکَٹ تُہۍ چھِو وٕچھان کہِ واریاہ اَصٕل چھِ یِم سَجان یِتھ پٲٹھۍ پوشہِ پھَلان دَپان چھِ کٲنٛسہِ تُہۍ چھِو یہِ پوشہِ پٲٹھۍ پھَلان یِتھ پٲٹھۍ چھِ یِم دولَن بَچہِ تہِ پھَلان اگر مےٚ چھِ باسان اَسہِ چھِنہٕ تَگان کیمِٹرٛی وَنٕنۍ کیٚنٛہہ تہٕ کیٛاہ ہیٚچھو وارٕ وارٕ یِمَن چھِ وارٕ وارٕ چھِ ہیٚچھان سورُے سُہ کَترِ کَترِ چھِ دٔریاو سَمان یہِ چھِ پوٚز یہِ چھِ محمد عرفان گوجری صٲب ییٚمِس رُمالَس اَتھَس منٛز او یہِ گوٚو ساحل صٲب واریاہ اَصٕل یہِ چھِ روزان ییٚتی دَردٕ پٲٹھۍ سٲری ضروٗری وٕنۍ چھِ اَتہِ زٕ ترٛےٚ دوٗرِم کۄپوارہ سایڈٕکۍ تہِ چھِ اَتہِ سرینگر سایڈٕ چھُ بٕے تہٕ ترٛےٚ وٕنۍ چھِ آمٕتۍ دوٗرِ پٮ۪ٹھ یوٚت تہٕ پَرنہِ چھِ آمٕتۍ بہٕ چھُس وٕچھان واریاہ اَصٕل میچ چھِ زَبردست ہے مُدثر صٲبَس مےٚ اوس أنِم وِکٹَے کٔڑِتھ بالِنٛگ سۭتۍ بالَر اوس مٔمی مُشتاق صٲب تُہۍ چھِ بالِنٛگ کیٛاہ گٔے زَبردست وِکٹَے نِوٕز سایڈو کٔڑِتھ ووٚتھ عارِف صٲب گِنٛدنہِ عارِف محمد عارِف چوپان صٲب أمۍ سُنٛد بہٕ اوٚتانۍ اوسُس وَنان أمۍ کۭتیٛاہ دِ تۄہہِ حٲفظہٕ ووٚنوٕ وٕنہِ ووٚتھ تُہۍ یِہوٚے گِنٛدنہِ تہٕ تُہۍ چھِو وٕچھان تہٕ وٕچھ محمد ساحل یہِ محمد گوجری بیٹٕس مین تہٕ أمۍ لَگٲو أمِس سِنٛگَل تہٕ ووٚتھ بیٹَس
محمد عارف چوپان صاحب تُہۍ چھِو وٕچھان تُہۍ وٕچھو تہٕ عارف صٲب کِتھ پٲٹھۍ یِم گِنٛدوٕنۍ تُہۍ چھِو وٕچھان واریاہ اَصٕل گِنٛدُن چون بال وِکٹَے نیوٗ کٔمِس کٔڑِتھ ویری ویری سیڈ چھِ کیپٹَن صٲب چھِ واریاہ سیڈ کہِ یَتھ کیٛاہ گوٚو یِم یِمو سٮ۪نچُری بَنٲو کُنہِ سٕنٛدِس اَسہِ گٔے ٲس ژور پٕلیر آوُٹ تِمو تُہۍ چھِو وٕچھان شاٹ کیٛاہ بال گٔے مِس اگر اَتھ دۄہ بیٚیہِ گژھِ ہے خبر کوٚت یہِ شاہِد صٲب یُس کیٖپَر اوس یہِ چھُ واریاہ شاٹ زَبردَس واریاہ شاٹ لَگو یِم تُہۍ وٕچھان یہِ چھُ محمد عمر ڈار صٲب یہِ چھِ روزان دَردٕ پورہ تُہۍ چھُو یہِ چھِ زَبردَس میٹٕس بیٹَس منٛز یِوان ماننہِ تٲرمٕژ بولِنٛگ چھِ کَران محمد عارِف شوپان محمد عارِف گوجری سٲری ییٚتہِ چھِ زٕ ترٛےٚ عارِف تہِ ییٚتہِ چھِ ناو تہٕ ناو یِوان وٕنۍ کیٛاہ کَرو اَتہِ اگر اَکُے نارِ ہے عارِف صٲب اَسہِ ییٚتہِ چھِ زٕ ترٛےٚ عارِف صٲب تہٕ ییٚتہِ چھِ پٮ۪وان ناو تہٕ ناو چینٛج کَرُن عارِف چوپان عارِف گوجری تُہۍ چھِو وٕچھان عُمر صٲبَن لَگو شاٹ سِنٛگَل نِیَن تہٕ أمۍ لوگ واریاہ اَصٕل گِنٛدُن چھِ عُمر صٲبُن کیپٹَن صٲب تہٕ گوٚو وٕچھِ تُہۍ چھِو پَتہ وۄنۍ دیُن ذاکِر صٲبنہِ ٹیٖم واریاہ اَصٕل کوٚرمُت نایسہٕ ٹاس مےٚ چھِ پَتَے واریاہ خۄش چھِ یِم نَتہٕ گژھِ آسٕنۍ یِم واریاہ سیڈ دوٚیمہِ میچ تیٲری لٔگۍ کَرنہِ تُہۍ چھِو وٕچھان ییٚلہِ کیپٹَن صٲبَن روٚٹ گۄڈنٮ۪تھٕے بیٹ أمۍ ترٛوو یہِ ساحل صٲب شور تہٕ وٕچھو وۄنۍ چھِ تیٲری کَران پرٛٮ۪کٹِسٕے کَران وٕنۍ گِنٛدنَس وٕنہِ اوٚتانۍ ٲس گۄڈنٮ۪تھ ذاکِر صٲب گِنٛدان گۄڈنٮ۪تھ وٕنۍ چھِ محمد سدی صٲب وٕچھ بیٹَس اَدا تَلا تھٲنۍ اوٚن گِنٛدُن قبوٗل اوٚن پَرُن پَرناوُن قبوٗل بیٚیہِ اوٚن بَچَن ہُنٛد پَرُن قبوٗل بیٚیہِ تُہۍ چھِو وٕچھان سدی صٲب لَگو گۄڈنٮ۪تھٕے بونٛڈرٛی واریاہ واریاہ شاٹ نایِس ویری بِگ نایِس شاٹ آر لایک اِٹ تُہۍ چھِو وٕچھان فیس یہِ بالَر چھِ فیصل صٲب چھِ یہِ چھِ اَکھ زٕ ترٛےٚ نو ہی شاہِد صٲب چھِ کیٖپَر وٕنۍکٮ۪ن عارِف گوجری چھِ وَن ٹاوُن ووٚتھمُت اوپنَر چھُ ووٚتھمُت محمد صدیٖق صٲب حٲفظہِ کَلاسُک ٹیٖچَر تُہۍ چھِو وٕچھان حٲفظہِ اَولُک ٹیٖچَر چھِ حٲفظہِ دوٚم تھوڑا یہِ چھُ دَپان یہِ گوٚو آوُٹ وۄنۍ تُہۍ کیٛاہ چھِو وَنان اَتھ بارَس دَپان چھِ پٔتھۍ پٮ۪ٹھ چھِ محمد مُصدیٖق صٲب یُس ہَروَن چھُ روزان أمِس تہِ گوٚو کَمٕے کال محمد مُصدیٖق صٲب گٔے وٕنۍ آوُٹ تہٕ یِم چھِ گژھان وٕنۍ محمد مُصدیٖق صٲب تہٕ محسن صٲب چھِ وٕنۍکٮ۪س بیٹِنٛگ کَران ووت حارِف صٲب کَپوٗرہ مےٚ رہتا ہے محمد حارِف صٲب کَپوٗرہ صوفی کاسٹ صوفی یہِ بھی حافظ کَلاس پے پَرتا تُہۍ چھِو وٕچھان ویری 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 نایِس اینٛڈ بیوٗٹِفُل پٕلیِنٛگ کِرکَٹ تُہۍ چھِو وٕچھان ذاکِر صٲب چھِ لَگان شاٹ وٕنہِ مۄکلے وۄنۍ بیٹِنٛگ تہٕ وۄنۍ گٔے جلدی آوُٹ وٕنۍ ذاکِر صٲب مےٚ چھِ باسان یہِ چھِ رَٹان کٲنٛسہِ سٮ۪نچُری چھِ بَنان یہِ چھِنہٕ آوُٹ یہِ چھُ سہل گژھان وۄنۍ چھُس بہٕ دُعا کَران تَوَے چھِنہٕ آوُٹ گژھان آوُٹ گژھان نَتہٕ گژھِ نہٕ کیٚنٛہہ تُہۍ چھِو وٕچھان کہِ واریاہ اَصٕل اوٚن گِنٛدُن چھِ اللہ تعالیٰ تھٲیِن اوٚن گِنٛدُن پَرناوُن سورُے کیٚنٛہہ قبوٗل سون پَرُن تھوٚوُن قبوٗل اللہ تعالیٰ أسۍ چھِ پَرنہٕ خٲطرے آمٕتۍ یور تہِ وۄنۍ چھِ منٛزٕ منٛزٕ گِنٛدُن تہِ پٮ۪وان نَتہٕ چھِنہٕ گِنٛدُن کیٚنٛہہ ضٔروٗری یوٗتاہ پَرُن چھُ ضٔروٗری أسۍ چھِ یِم یوٗتاہ دوٗرِ خٲطرٕ چھُس بہٕ آمُت بہٕ چھُس پَرنہِ خٲطرٕ آمُت یور مان ژٕ گِنٛدُن ہٮ۪کو پَتہٕ تہِ مان ژٕ مےٚ چھِ پٮ۪وان یہِ چھُ أسۍ چھِ آسان مان ژٕ ہَفتَس منٛز اَکہِ لَٹہِ چھُٹی تہٕ وۄنۍ تھوڑا وٲش وٲش کَرُن ذہن گژھان تٲل فرٛٮ۪ش ہیوٗ نَتہٕ چھِنہٕ ضٔروٗری کیٚنٛہہ گِنٛدُن تہٕ گِنٛدنہٕ خٲطرٕ چھِنہٕ پَرُن کیٚنٛہہ یِم ذاکِر صٲبَن لَگو ڈرٛایِو أتھۍ پٮ۪ٹھ پے مےٚ نظر وۄنۍ ڈرٛایوَس کُن ذاکِر صٲبَن لَگو زَبردَست ڈرٛایِو بیٹٕس مین چھِ محمد مُشتاق صٲب محمد مُشتاق صٲب چھِ بیٹٕس مین لوٚگ شاٹ اگر نہٕ بیٹ ترٛایہِ تہٕ یہِ نِیے سِٹَم آوُٹ بالَر چھِ محمد صدیٖق صٲب تُہۍ چھِو وٕچھان یہِ چھِ نیران زیادٕ برونٛہہ یہِ ہیٚکہِ سِٹَم آوُٹ تہِ گٔژھِتھ یہِ ہیٚکہِ شَکہٕ تہِ گٔژھِتھ یہِ ہیٚکہِ بولرے تہِ گٔژھِتھ تُہۍ چھِو وٕچھان اگر ڈَبَل ذاکِر صٲبَن ہُنٛد سِٹاپ مےٚ چھِ باسان وۄنۍ آوُٹ گوٚژھ نہٕ گژھُن لَگہِ مگر بال بال بَچاو وٕنۍ تُہۍ چھِو وٕچھان یہِ بیٹٕس مین أمِس کیٛاہ چھُ ناو تُہۍ چھِو وٕچھان ٹیٖم چھِ واریاہ سیڈ گٔمٕژ
ذاکر صٲب بٔنۍ سیر چھِ گٔمٕژ اَکہِ حِساب أڑۍ چھِ اَپٲرۍ أسۍ چھِ سایڈ تُہۍ چھِو وٕچھان کہِ صدیٖق صٲبٕنۍ ٹیٖم نِیہِ پانٛژَن مِنٹَن آوُٹ یِمَن گوٚو لگ بگ 3 مِنٹ گِنٛدان پانسٕے ییٚمِس ذاکر صٲبَس چھِ واریاہ اَصٕل اگر نہٕ گِنٛدُن چھُ تَتھ مطلب یہِ چھِ آوُٹ چھِنہٕ گژھان سہل سہل کینٛہہ مٔہۍ صٲب آو ییٚمہِ آیہِ دوران آو تہٕ أمِس تٲر رَٹنہِ گژھُن تُہۍ چھِو بال مٔہۍ صٲبَن لَگو شاٹ تہٕ بالر صٲب أتی واریاہ اَصٕل بالر صٲب تہِ چھِ تُہۍ چھِو وٕچھان کہِ یِہوے لوٚگ وۄنۍ کِرکَٹ تہِ مۄکلٲنۍ سٲنۍ چَنَل کٔرۍزیو سَبسکرایب کوٚمنٹ کٔرۍزیو شِیَر کٔرۍزیو لایِک کٔرۍزیو اگر تۄہہِ سٲنۍ کمنٹری یہِ میچ سُنٛد آسہِ آمُت پَسنٛد تیٚلہِ کٔرۍزیو اگر نہٕ تیٚلہِ تیٚلہِ کٔرۍزیو نہٕ کینٛہہ اگر پَسنٛد آسیو آمُت تہٕ تیٚلہِ کٔرۍزیو ٹٮ۪نشَن تُہۍ چھِو وٕچھان کہِ محمد صدیٖق صٲب چھُ بالِنٛگ کَران یَتھ تھاوان وٕنہِ یا یوٗت یا وۄنۍ گوٚو ژٕ گَرِ اورٕ وۄنۍ کَرو بنٛدٕے کَرو وۄنۍ اَکھ زٕ مِنَٹ آسہِ یا نَتہٕ کیٛاہ بہٕ ہَسا پَتہ کَرو بنٛدٕے کینٛہہ نہ چھُ وَنان اَسہِ تھٲیِو اَسہِ دُعاہَن منٛز یاد سَبسکرایب کٔرۍزیو چَنَل بیٚیہِ کٔرِو لایِک شِیَر کوٚمٮ۪نٛٹ کٔرۍزیو اگر نہٕ سٲنۍ وایِس آسیو آمٕژ پَسنٛد تیٚلہِ کٔرۍزیو سَبسکرایب